السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ اکھ شرمناک واقعہ، اکھ دل انگیز واقعہ، انسانس یِوان ودُن، یُس زن سپدیو سانہِ کشمیٖر چہِ یعنی ڈسٹرکٹ بارہمولہ چہِ أکِس بیٚنہِ سۭتۍ، ییٚمِس زن ناو اوس زاہدہ بانو۔ دوستو، یہِ ٲس واریاہ انجٲرڈ، أمِس اوس کلہٕ پھاٹٲیِتھ، یہِ ٲس ہاسپٹلس منٛز، 7-8 دۄہ گٔے أمِس ہاسپٹلس منٛز، مگر راتھ ووٚنُکھ ڈاکٹرو کہِ یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کِہیٖنۍ۔ اصلی کیٛاہ پوٚز چھُ، أمۍ سٕنٛدۍ گرٕ وٲلۍ چھِ وَنان، أمِس لوگ خانٛدارن، سُہ اوس أمِس دۄہے دَگان، تٔمۍ پھاٹو أمِس کَلہٕ، یِم گُزرے تَوَے۔ مگر یہِ تٔمِس خانٛدر اوسُکھ کوٚرمُت، تِم کیٛاہ وَنان؟ تِم وَنان، أسۍ ٲسۍ أمِس واریاہ رَچھان، أمِس گٔے رٕس، یعنی أمِس گٔے ہیٚرِ پٮ۪ٹھ رٕس تہٕ أمِس پھوٚٹ تٔمی سۭتۍ کَلہٕ۔ اصلی چھا یِہُنٛد پوٚز کِنہٕ ہُہُنٛد؟ چوٗنٛکہِ تۄہہِ آسیو پَتہ، پُلیٖسَن چھُ اَتھ پٮ۪ٹھ FIR کوٚرمُت لانچ، یعنی اَتھ پٮ۪ٹھ چھِ انویسٹیگیشن فی الحال چلان۔ وٕنہِ ہٮ۪کو نہٕ أسۍ ثٲبِت کٔرِتھ کہِ ہم چھا پوٚز وَنان کِنہٕ یِم، چوٗنٛکہِ تۄہہِ آسیو وٕچھمُت سوشل میٖڈیاہَس پٮ۪ٹھ، ہم چھِ دِوان بیان، یِہٕنٛز چھِ غلطی، نم چھِ وَنان کہِ سٲنۍ چھِنہٕ غلطی کینٛہہ۔ دوستو، اصلی کون چھُ پوٚز؟ سوشل میٖڈیا چہِ نِوٕز، یہِ چھِنہٕ آسان برابر ٹھیٖک کینٛہہ۔ ساروِیَن ہٕنٛز چھِ آسان پننہِ پننہِ راے، مگر أسۍ ہٮ۪کو نہٕ کٲنٛسہِ یِتھے پٲٹھی دوٗشِت سمجھٲیِتھ کینٛہہ، کانٛہہ ہٮ۪کو نہٕ أسۍ یِتھے پٲٹھی جُرم دار سمجھٲیِتھ کینٛہہ، یوٚتام نہٕ اَتھ پٮ۪ٹھ انویسٹیگیشن گژھِ اصل پٲٹھۍ، یہِ لگہِ پتہ کہِ أمِس سۭتۍ کیٛاہ چھُ گوٚمُت أمِس بیٚنہِ سۭتۍ۔ سانہِ طرفہٕ چھِ یِہوٚے گُزٲرِش کہِ اگر أمۍ سٕنٛدۍ خانٛدارن اوس أمِس پَزی لویمُت، یعنی سُہ اوس أمِس دۄہے دۄہے دَگان، پتہٕ پھاٹووُن تٔمی أمِس کَلہٕ، یِتھ پٲٹھۍ ہم چھِ وَنان أمۍ سٕنٛدۍ گَرِکۍ۔ اگر تٔمۍ اوس پَزی یہِ کوٚرمُت، تٔمِس پٮ۪ٹھ گژھِ یُن سخت سزا دِنہٕ، یعنی تٔمِس پٮ۪ٹھ گژھِ گژھٕنۍ قٲنوٗنی کاروٲیی۔ وۄنۍ اگر نم چھِ وَنان اَپُز أمۍ سٕنٛدۍ گَرِکۍ، لگاوان چھِ یِمَن پٮ۪ٹھ الزام، تیٚلہِ گژھِ نہٕ یِمَن پٮ۪ٹھ یُن سزا دِنہٕ کینٛہہ، یِمَن سۭتۍ گژھِ اِنصاف گژھُن۔ بیٚیہِ کٔرۍزیو خۄدایَس کُن دُعا کہِ اَتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ بے گُناہ پھَسُن۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے؟ اگر تۄہہِ آسیو کانٛہہ اَتھ بارَس منٛز پَتہ، تُہۍ ؤنۍزیو کومنٹ سیکشنَس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔